ووٚنُن نہٕ کینٛہہ۔ اَمہِ پَتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، مُفتی صٲب، ژٕ ما گژھکھ ناراض؟ مےٚ دوٚپُس، نہ، ناراض گژھٕ نہٕ کینٛہہ۔ دوٚپُن، چلو، وۄنۍ ییٚلہِ مےٚ وَنُن چھُ۔ دوٚپُن، بہٕ حظ چھُس غریٖب، کیٛاہ چھُس؟ مےٚ اوس سخ تمنا بہٕ کرٕ ہا عمرہ یا حج، مگر بہٕ ہیٚچِس نہٕ تور وٲتِتھ۔ مےٚ دوٚپُس، وَن۔ دوٚپُن، مےٚ چھُ ووٚدمُت سٮ۪ٹھاہ کہِ بہٕ وٕچھِ ہا مدیٖنہ پاک پنٛنیو چشمو۔ سٮ۪ٹھاہ چھُ مےٚ ووٚدمُت۔ مےٚ نِش آیہِ اَکہِ دۄہ خاتوٗن اَکھ بُرقہٕ پوش۔ دوٚپُن، مُفتی صٲب۔ مےٚ دوٚپُس، کیٛاہ؟ دوٚپُن، ہے، ژےٚ چھُے گژھُن خبر عمرہسا کِنہٕ حجس؟ وۄنۍ کَتہِ روزِ یاد؟ مےٚ دوٚپُس، آ، وارٕ کارٕ چھُ نیرُن کیٛاہ تام پگاہ کِنہٕ کٲلۍ کٮ۪تھ۔ دوٚپُن، مےٚ اوس عرض۔ مےٚ دوٚپُس، وَن سا۔ تہٕ وۄنۍ ما چھِ پَتہ، یہِ چھا بٔڑ چھا، جوان چھا؟ اَڑٮ۪ن چھُس وَنان، وَن سا ہمشیرو، اَڑٮ۪ن وَن سا گوٚبریو تہٕ بہرحال، دوٚپُن، وَن سا گوٚبُر کیٛاہ؟ أمۍ حظ کوٚڑ چَندٕ منٛز لِفاف۔ تۄہہِ چھا دھیان مے کُن؟ نہ، پوٗرٕ۔ کُس لِفاف؟ یَتھ منٛز تِم کھٔزٕر چھِنہ بَران حظ۔ نٔے نٔے بِدعت تہِ چھِنہ نیران۔ برونٛٹھ ٲسۍ گژھان تعزیتس، یِوان ٲسۍ تعزیت کٔرِتھ۔ آز چھُ سُہ غریٖب ٲسۍتن، أمیٖر ٲسۍتن، تٔمِس چھُ پٮ۪وان ضروٗری ترٛےٚ کھٔزٕر، ژور کھٔزٕر، پانٛژھ کھٔزٕر بَرٕنۍ تہٕ لۄکٹِس لِفافس رَٹھ حظ مےٚ حظ۔ خلافِ سُنت کیٛاہ؟ أمِس چھُ تعزیت ووتمُت، کیٛاہ چھُس؟ أمِس دَپان، اَن سا رۄپیَس 5,000، 10,000، ژٕ کیٛاہ کھٔزٕر؟ اس لیے تِم کھٔزٕر گژھن نہٕ رَٹٕنۍ کینٛہہ۔ دوستو، تِمن شوٗبن نہٕ کھٔزٕر بٲگراوٕنۍ تہِ کینٛہہ۔ کھٔزٕر بٲگراونُک حُکُم چھُ نِکاحَس پٮ۪ٹھ، کَتھ پٮ۪ٹھ؟ مگر تعزیتَس پٮ۪ٹھ چھُنہٕ۔ مگر بِدعت چھُ جل جل نَوان، سُنت چھُ مِٹان۔ چلو، یہِ آو ضِمنَن۔ تہٕ لۄکُٹ لِفاف، یَتھ منٛز تِم حظ تِم ترٛےٚ کھٔزٕر چھِ آسان، سُہ چھُ آسان نایلان، کیٛاہ؟ تَتھ چھُ آسان پٮ۪ٹھٕ سُہ نوٚے کران سُہ بنٛد تہٕ گوٚو بنٛد۔ أمۍ حظ کوٚر یِہوٚے لۄکُٹ لِفاف پیوٗنٛتاہ اَکھ، تہٕ اَتھ لِفافَس چھُ پٮ۪ٹھٕ بیٛاکھ لِفاف ؤلِتھ۔ مےٚ دوٚپُس، وَن، مےٚ دوٚپ، آسٮ۪س ما کینٛہہ؟ مےٚ دوٚپُس، وَن سا، ہمشیرو کیٛاہ چھُ؟ دوٚپُن، یہِ حظ چھُ لِفافہٕ، یہِ چھُے ژےٚ پانَس سۭتۍ نیُن۔ کیٛاہ چھُ نیُن؟ مےٚ دوٚپُس، اَتھ منٛز کیٛاہ چھُ؟ أمۍ نہ حظ ووٚنُے نہٕ۔ دوٚپُن، ہَتہٕ حظ وۄنۍ ژےٚ کیٛاہ چھُ، یہِ چھُ اَتھ منٛز تہِ۔ مےٚ دوٚپُس، وَن سا ہمشیرو، اگر مےٚ چیکِنٛگ گٔے کیٛاہ ایئرپورٹَس پٮ۪ٹھ، اگر اَتھ منٛز تیُتھ کانٛہہ چیٖزا اوس یُس ممنوع چھُ، تِم رَٹن نا مےٚ؟ بہٕ کیٛاہ وَنَکھ، یہِ ہسا دیُت مےٚ کٔمۍ تام؟ أمۍ ہیٚژو نہٕ ذِمہٕ کینٛہہ، مگر أمِس پیوٚو ہیوٚن۔ مےٚ دوٚپُس، بہٕ رَٹہٕ یہِ نہٕ تیٚلہِ۔ دوٚپُس، مےٚ وَن کیٛاہ چھُ۔ گۄڈٕ حظ تھوٚو أمۍ کَلہٕ پورَس کھنٛڈَس بۄن کُن۔ ووٚنُن نہٕ کینٛہہ۔ اَمہِ پَتہٕ کیٛاہ ووٚنُن؟ دوٚپُن، مُفتی صٲب، ژٕ ما گژھکھ ناراض؟ مےٚ دوٚپُس، نہ، ناراض گژھٕ نہٕ کینٛہہ۔ دوٚپُن، چلو، وۄنۍ ییٚلہِ مےٚ وَنُن چھُ۔ دوٚپُن، بہٕ حظ چھُس غریٖب، کیٛاہ چھُس؟ مےٚ اوس سخ تمنا بہٕ کرٕ ہا عمرہ یا حج، مگر بہٕ ہیٚچِس نہٕ تور وٲتِتھ۔ مےٚ دوٚپُس، وَن۔ دوٚپُن، مےٚ چھُ ووٚدمُت سٮ۪ٹھاہ کہِ بہٕ وٕچھِ ہا مدیٖنہ پاک پنٛنیو چشمو۔ سٮ۪ٹھاہ چھُ مےٚ ووٚدمُت۔ تہٕ أمِس پَتہٕ دوٚپُن، مےٚ چھُ سُہ اوٚش تھوٚمُت جمع کٔرِتھ لِفافَس منٛز۔ کَتھ منٛز؟ سُے اوٚش چھُ یَتھ لِفافَس منٛز۔ ژےٚ چھُے یہِ لِفافہٕ منٛز۔ یہِ چھُے ژےٚ تَتہِ مدیٖنہ پاکَس منٛز کُنہِ جایہِ دٲرِتھ دیُن۔ مےٚ چھُ وَنُن پگاہ پنٛنِس نبی تاجدارَس، بہٕ نہ حظ ہیٚچھِ وٲتِتھ یور کینٛہہ، البتہ مےٚ سوٗزُے پَنُن اوٚش، محبتُک اوٚشا۔ دوستو، یِم تہِ چھِ چشمے، سانہِ تہِ گٔے چشمے، یِم گۄناہو سۭتۍ بٔرِتھ چھِ۔ اَسے پونٛسہٕ ہا بَنہِ کُنہِ جایہِ، یا چَموس چرٕس، یا کَرو تِم اِنجَکشَن، یا تہٕ اَنو گٮ۪وَن وٲلۍ تہٕ نَژَن وٲلۍ، کَرو ڈانٕس، یا تہٕ خرچاوو یِمنٕے ناٹک کبابَن پٮ۪ٹھ۔ کۭژاہ دولت گٔے ضایع۔ پَلوَن چھِ ڈھیر کھٔتمٕتۍ گَرَن منٛز۔ اَکھ خاتوٗن گُزرے اوترٕ، کَمٕے کال گوس، گُزرے، گٔے خۄدایَس حوالہٕ۔ کُنٛزٕ ما نِیَس سۭتۍ؟ کُنٛزٕ تھٲے نہٕ ییٚتہِ کِنہٕ سۭتۍ نِن؟ ہے، کُنٛزٕ نِیہِ نا سۭتۍ کِنہٕ ییٚتہِ تھٲیِن؟ ٹرٛنکَن ہٕنٛز کُنٛزٕ، اَٹیچَن ہٕنٛز کُنٛزٕ۔ وۄنۍ ییٚلہِ سۄ گُزرے تہٕ گٔے کینٛہہ دۄہ، 5 دۄہ، 10 دۄہ، 15 دۄہ، وۄنۍ مُژرٲیِکھ تِہِنٛدۍ یِم صندوٗق، اَٹیچی۔ أمِس کیٛاہ چھُ اَتھ منٛز؟ پَلو وَلو کیٛاہ کیٛاہ چھُ آسان؟ پَلو چھِ آسان، چَپنہِ چھِ آسان، سوٗٹ چھِ آسان۔ یِمَن منٛز ٲسۍ سوٗٹ، کیٛاہ ٲسۍ؟ سُومٕتۍ تہِ تہٕ سُونَے تہِ۔ یِم سُونَے ٲسۍ، تِم کٔڑِکھ الگ۔ کیٛاہ کٔڑِکھ؟ دوستو، تِم ٲسۍ 60۔ کٔژ؟ 60 سوٗٹ ٲسۍ تِم گُزرٲیِتھ۔ 100 فیٖصدی پۄختہٕ خبر 99 نہٕ کینٛہہ تہِ۔ کٔرۍتوس وۄنۍ حِساب، یِم 60 سوٗٹ یہِ چھُ کۭژاہ رقم سَمان؟ سوٗوۍمٕتۍ کۭتیاہ ٲسۍ، تہِ چھَنہٕ مےٚ پَتہ۔ بہٕ کیٛازِ وَنہٕ ہنٛگہٕ تہٕ منٛگَے، خۄداے سٕنٛدِس گَرَس منٛز چھُم اَپُز وَنُن۔ 60 سوٗس کۭتیاہ چھِ؟ مےٚ ؤنۍتو اَکھ چیٖز، اگر یِم 60 سوٗٹو بدل یِم پونٛسہٕ آسن تِم جمع کٔرمٕتۍ، سُہ ہیٚکہِ نا عمرس گٔژھِتھ؟ ہیٚکہِ ہا گٔژھِتھ کِنہٕ نہٕ؟ وٕچھِو، کَتھ چھُ لَگان سون پونٛسہٕ۔